Dear students, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I am Mr. Mushtaq Ahmad Malik, teacher, UPS Wajama, from Zone Mawar, District Kupwara. Once again in front of camera with a new topic from class 8th, subject English, and my today's topic is a ballad, Porus and His Elephant, written by Mary Dobson. Actually, why I called it a ballad? It is a story which had been written by Mary Dobson in verses. The whole ballad surrounds around the faithfulness and loyalty of an animal towards his master. So let us see who was his master, how did he showed his faithfulness. So far as the master of the elephant is concerned, his name was Porus. Porus was an ancient Indian king who was ruling in the Punjab and its surroundings, that is between river Jhelum and river Chenab. He and the other man, other name mentioned in the poem is Alexander the Great. Alexander the Great was a king of ancient Greek. What happened? There was a war between Porus and Alexander the Great that took place in India, that is on the bank of the river Jhelum. Alexander came to annex India, that is the kingdom of Porus, and also the Porus was ready to fight his enemy and that is to defend his kingdom. So let us know what happened ahead. Here we will go to first stanza. The first stanza is, "Hear ye a tale of the days gone by, days whose recording is short and scant. This is a tale that can never die, told of a king and his elephant." Here, ye. Ye is the word used instead of you. Actually, ye is the old-fashioned poetic word which was used when one was addressing more than one person. That is you. It was used. Short and scant. As you know, short, the word short means brief, little, and the scant. Scant means barely adequate, that is, which would not be sufficient, which would not be sufficient. Tale is the story, as you know, told of a king and his elephant. Told means the story. Here the told means story. So what the poet says in these lines? If we take the meaning of this line, in these lines the poet says that this is the story of those days. It means that it is the story of those past days when there was no source of recording or an adequate source of recording. Suppose if we talk about today, if any event happens anywhere that gets circulated on social media, WhatsApp, mass media and other medias, that is, it gets viral and reaches to home to home, from home to home, individual to individual. But in those days, it was not possible, and the recording of those days was not easily available to all persons. That is why it is called the short and scant. So कहने का मतलब ये है कि यानी जो पोइट है, पोइट के कहने का मतलब क्या है? पोइट ये कहता है, सुनो, ये कहानी है पुराने दिनों की, यानी जिसको हम गॉन बाय टाइम्स कहते हैं, यानी कि पुराने दिनों की कहानी है, जो दिन गुजर गए हैं, یعنی تِمن دۄہن ہٕنٛز کَتھ ہسا چھُ یہِ، یِم زَن دۄہ چھِ گُزریمٕتۍ، یِم زَن پَتھ کُن گٔمٕتۍ چھِ، یعنی کہِ تِم دۄہ، یِمن دۄہن ہُنٛد اَسہِ نِش رِکاڈِنٛگ، رِکاڈِنٛگ مطلب گوٚو یِمن دۄہن ہٕنٛز ہِسٹرٛی یا اَسہِ نِش تَمہِ آیہِ چھُنہٕ سورٕس آف اِنفارمیشَن چھُ تَمہِ آیہِ کینٛہہ، وۄنۍ اگر چھُ واریاہ کَم چھُ، واریاہ کَم تہٕ قلیٖل یَتھ وَنان أسۍ چھُ۔ تہٕ یہِ ہسا چھِ سُہ کہانی اَکھ، یُس ہسا ہمیشہِ یاد یی کرنہٕ، تِکیٛازِ یہِ ہسا چھِ کہانی أکِس بادشاہَس تہٕ بیٚیہِ تٔمۍ سٕنٛدِس ایلیفینٹ سٕنٛز۔ تہٕ کہانی کیٛاہ چھُ؟ مِثال، أسۍ چھِ وَنان یہِ، in these lines, the poet says that it is the story of bygone days, that is the days about which very little information is available to us. This is the tale of a king and his elephant, which will be remembered forever. یعنی اَمیُک مطلب گوٚو، یعنی کہِ یہِ چھِ سُہ کہانی یُس زَن ہمیشہِ خٲطرٕ یی یاد تھاونہٕ، یُس زَن نہٕ مَرِ کٲشِر پٲٹھۍ زٕہٕنۍ۔ تَمیُک مطلب گوٚو، تیٚلہِ چھِ کہانی کیٛاہ تام خاص۔ تہٕ تَوَے چھِ وَنان پویِٹ، تُہۍ بوٗزِو سا، یہِ ہسا چھُ تِمَن دۄہَن ہٕنٛز کہانی، یِمَن دۄہَن منٛز نہٕ کانٛہہ رِکاڈِنٛگ ٲس یِوان تھاونہٕ کینٛہہ، یِمَن دۄہَن منٛز نہٕ تَمہِ آیہِ مِثال سورسٕز ایٚولیبٕل کینٛہہ، تہٕ پَتہٕ میلے اَسہِ تِم مِثال سَفِشَنٹ رِکاڈِنٛگ، سَفِشَنٹ ایٚوِڈٮ۪نٕس، ثبوٗت یَتھ أسۍ وَنان چھِ، سُہ میلے اَسہِ۔ تہٕ پَتہٕ کیٛاہ وَنان، برٛونٛہہ کُن کیٛاہ وَنان یہِ stanza number second? Out on the plain where waters go, out on the banks of the Jhelum wide, Porus the king went to meet his foe, Porus the king in his battle pride. It means that when Porus went to meet his king, it means that the king would have been already there in order to annex the Porus's kingdom. اَمیُک مطلب گوٚو، یِتھ پٲٹھۍ یہِ وَنان چھُ، دَپان چھُ پورُس ہسا چھُ، یعنی کہِ پورُس ہسا درٛاو کٲشِر پٲٹھۍ جنگ لڑنہٕ خٲطرٕ۔ یہِ کیٛاہ چھُ وَنان؟ Out on the plain where waters go، دَپان تَتھ جایہِ یَپٲرۍ ہسا آب پَکان اوس، یعنی کٲشِر پٲٹھۍ دٔریاوٕے آسہِ ہے۔ The waters already flow in the rivers or canals, that means on the bank of a river. Out on the banks of the Jhelum wide، کہاں پر؟ جو یہ جہلم کے بڑے بڑے بینکس ہیں، یعنی کہِ یِمن أسۍ کٲشِر پٲٹھۍ دٔریاو بٔٹھۍ چھِ وَنان، یا أسۍ چھِ وَنان اُردو پٲٹھۍ ساحل۔ یعنی on the banks of the Jhelum wide، یعنی یِم زَن جہلمٕکۍ بٔڑۍ بٔڑۍ بینکس ٲسۍ، یعنی کہِ کٲشِر پٲٹھۍ پلینٕس ٲسۍ جہلمَس أنٛدۍ پٔکۍ، تَتھ جایَن تور ہسا درٛاو Porus the king went to meet his foe، تہٕ پورُس ہسا درٛاو پنٛنِس دُشمَنَس کٲشِر پٲٹھۍ مُقابلہٕ کرنہٕ خٲطرٕ۔ یعنی یہِ گوٚو نہٕ ہُہ سَمکھٕنۍ کینٛہہ مُلاقات کرنہٕ خٲطرٕ أمِس سۭتۍ، یعنی یہِ ہسا درٛاو أمۍ سُنٛد مُقابلہٕ کرنہِ۔ Porus the king in his battle pride۔ دَپان یُس ہسا پورُس، یہِ ہسا درٛاو بیٹل پرایڈَس منٛز۔ بیٹل پرایڈَس مطلب گوٚو یہِ درٛاو فخرَس سان۔ یعنی اَمہِ جایہِ چھِ اَسہِ یہِ کَتھ تَران فِکرِ کہِ یُس زَن الیگزینڈر اوس، الیگزینڈر چھُ اوسمُت آمُت گۄڈٕنیتھٕے اور تیٲری کٔرِتھ دٔریاو بٔٹھِس پٮ۪ٹھ۔ یعنی دٔریاو بٔٹھِس پٮ۪ٹھ کیٛاہ چھُ اَکھ پلین اَکھ، اگر أسۍ پنجاب وٕچھون، پنجاب چھُ اَکھ پلین ایریا اَکھ، یُس زَن یہِ دٔریاے جہلمُک بوٚٹھ اوس اَتہِ۔ یعنی یہِ چھُنہٕ کٔشیٖرِ ہُنٛد دٔریاے جہلم کینٛہہ، یہِ چھُ پنجابُک دٔریاے جہلم۔ تہٕ أتھۍ پلینَس پٮ۪ٹھ اوس آمُت الیگزینڈر برونٛٹھَے تیٲری کٔرِتھ، تہٕ پورُس چھُ نیران یورٕ پَنُن فوج ہٮ۪تھ۔ تہٕ یہِ چھُ نیران بیٹل پرایڈ۔ بیٹل پرایڈ مطلب گوٚو، یہِ چھُ نیران فخرٕ سان، یعنی ہٮ۪متہٕ سان، حوصلہٕ سان چھُ نیران یہِ اور أمِس مُقابلہٕ کرنہٕ خٲطرٕ، پَنٕنۍ کِنٛگڈم بچاونہٕ خٲطرٕ۔ تہٕ أتھۍ چھُ لیکھِتھ بۄنہٕ کَنہِ، in these lines the poet says that Porus went to meet his enemy in a glory with full of courage on the vast banks of the flowing waters of river Jhelum. یعنی کہِ یہِ چھُ نیران، پورُس چھُ نیران یورٕ پنٛنِس دُشمَن سُنٛد مُقابلہٕ کرنہٕ خٲطرٕ، چھُ نیران یہِ حوصلہٕ سان، ہٮ۪متہٕ سان چھُ نیران یہِ دُشمَن سُنٛد مُقابلہٕ کرنہٕ خٲطرٕ، یُس زَن رِور جہلمَس پٮ۪ٹھ أمِس پرٛاران چھُ آسان، حملہٕ کرنہٕ خٲطرٕ چھُ آسان تیار۔ Stanza number third, drawn up his elephants in array, standing in state in unbroken rank, while Alexander the Great for prey led off his troops on the other bank. یعنی یِژ پٲرۍ یہِ نیران چھُ، یہِ آسہِ تۄہہِ وٕچھمُت کہِ ییٚلہِ تہِ زَن پرٛٲنۍ جنگ ٲسمٕتۍ چھِ لڑان پرٛٲنۍ بادشاہ، یِم چھِ ٲسمٕتۍ بَناوان فوجَس صف اَکھ۔ یعنی اَکھ گوٚو لاین یِتھ کٔنۍ أسۍ چھِ بَناوان، بیٛاکھ گوٚو یِتھ کٔنۍ أسۍ نٮ۪مازِ خٲطرٕ صف چھِ بَناوان۔ یعنی یِتھَے کٔنۍ چھِ ٲسمٕتۍ یِم تہِ بَناوان اَکھ صف اَکھ، برٛونٛہمِس صفَس منٛز اوسمُت آسان اَکھ جماعت، پٔتمِس صفَس منٛز بیٛاکھ جماعت، پٔتمِس صفَس منٛز بیٛاکھ جماعت۔ یعنی یِتھَے کٔنۍ نیوٗ أمۍ، یُس زَن پورُس اوس، پورسَن تہِ کٔرۍ پَنٕنۍ یِم زَن ایلیفنٹٕس چھِ، یِمَن بَنٲوِن یِتھَے کٔنۍ صف، صفو مٔنٛزۍ پَکنٲوِن یِم۔ تہٕ پروسیڈ، یعنی مارٕچ یِم کَران کوکُن، اَتھ رِوَر بینکَس کُن، ییٚتہِ زَن أمۍ سُنٛد، سِکَندَر سُنٛد، یعنی یَتھ أسۍ الیگزینڈر چھِ وَنان، الیگزینڈر سُنٛد فوج اوس اِنتظار کَران، یعنی ویٹ کَران حملہٕ کَرنہٕ خٲطرٕ۔ یعنی اَمہِ پیٖٹھۍ اَتھ، اَمہِ آیہِ درٛاے یِم اور، اَمہِ آیہِ بَنٲے یِمو صف کہِ یہِ اوس باسان کہِ یہِ ہسا چھُ نامُمکِن یہِ کرٛاس صف کَرُن، یعنی اَمہِ مٔنٛزۍ پَتہٕ تَرُن، یعنی اَتھ یِتھ کٔنۍ تھٲے أمۍ آرڈرَس منٛز یِم فوجی۔ While Alexander the Great for prey، یعنی کہِ ییٚمہِ جایہِ زَن، ییٚلہِ کہِ زَن الیگزینڈر اوس، یہِ اوس آلریڈی آمُت اَتھ جایہِ، اَتھ بینکَس پٮ۪ٹھ بِہِتھ۔ He was already there, he was already present there to invade the Porus's forces, led off his troops on the other bank. یعنی کہ یہ جو دریا کے ایک کنارے پہ یہ لوگ تھے اور دوسرے کنارے پہ وہ انتظار کر رہے تھے۔ یعنی اَکہِ سایڈٕ اوس دٔریاے بٔٹھِس پٮ۪ٹھ، اَکہِ سایڈٕ اوس پورُس، بیٚکہِ سایڈٕ اوس الیگزینڈر بیوٗٹھمُت پانَے برونٛٹھَے یِتھ۔ اِن these lines, یعنی ایرے مطلب گوٚو اَمہِ جایہِ اَکھ آرڈر اَکھ، یُس زَن تُہۍ فِکرِ منٛز ہیٚکِو وٕچھِتھ، یعنی کہِ صفن منٛز۔ برونٛہہ برونٛہہ چھِ آسان اَکھ جماعت، پَتہٕ پَتہٕ چھِ آسان بیٛاکھ جماعت، تٔمِس پَتہٕ پَتہٕ چھِ آسان بیٛاکھ جماعت، یعنی یُس زَن فوجی شیڈوٗل اوس آسان۔ تہٕ یُس زَن بیٚکہِ طرفہٕ اوس، بیٚکہِ طرفہٕ اوس الیگزینڈر برونٛٹھٕے، یعنی الیگزینڈر اوس آمُت اَمہِ خٲطرٕ حملہٕ کرنہٕ خٲطرٕ، جنگ لڑنہٕ خٲطرٕ۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ stanza number 4۔ Fierce raged the fight, it was hard to tell what would betide, and they fought at more. دَپان أتھۍ سۭتۍ ہسا ووٚتھ، گٔے ہسا لڑٲے شروٗع۔ یعنی یِژ پھِرِ یِم اکھ أکِس آمنے سامنے وٲتۍ، جنگ گوٚو شروٗع۔ دَپان یِتھ کٔنۍ ہسا گوٚو جنگ شروٗع، دَپان یہِ اوس نہٕ سَمجھی یِوان کِہیٖنۍ، نہ ہسا اوس ہٮ۪کان یہِ گیس گٔژھِتھ۔ دَپان یہِ کۭژاہ اِنسان ایٚکٕسپیکٹ کَرِ لَڑٲے کۭژاہ گژھِ، دَپان تَمہِ کھۄتہٕ ہسا لوٚڑ تِمو واریاہ۔ Till from his elephant sudden fell Porus the king who was wounded sore. دَپان أتھۍ سۭتۍ پیوٚو پورُس، پیوٚو پنٛنِس ہیٚسہِ سٕنٛدِ پٮ۪ٹھ پیوٚو یہِ ؤسِتھ، یعنی یہِ اوس ہیٚسہِ پٮ۪ٹھ سوار، یہِ پیوٚو ؤسِتھ، تِکیٛازِ یہِ گوٚو زخمی۔ یِژ پھِرِ یہِ زخمی گوٚو، یہِ آو بۄن ؤسِتھ۔ یعنی یِژ پھِرِ پورُس لَڑان لَڑان گوٚو، پورُس چھُ گژھان زخمی، یہِ چھُ یِوان ہیٚسہِ سٕنٛدِ پٮ۪ٹھ ؤسِتھ۔ اَمہِ جایہِ پٮ۪ٹھ کیٛاہ سا چھُ ہوٚس کران پَتہٕ؟ اَمہِ جایہِ پٮ۪ٹھ لَگان اَسہِ پَتہ، یعنی کہِ ہوٚس کِتھ کٔنۍ چھُ ہاوان پَنٕنۍ فیتھفُلنٮ۪س، یہِ کِتھ کٔنۍ چھُ ہاوان پَنٕنۍ لویَلٹی۔ تہٕ stanza number 5۔ Then did the elephant, faithful beast, for his defence play a gallant part, standing above him, lest ever the least harm should assail him from below or dart. یعنی کہِ پَتہٕ کیٛاہ چھِ کَران، یِژ پھِرِ یہِ ؤسِتھ چھُ پٮ۪وان، پورُس چھُ پٮ۪وان ؤسِتھ، یعنی ایٚلِفٮ۪نٛٹَس چھُ لَگان پَتہ، پورُس چھُ گژھان زخمی، ایٚلِفٮ۪نٛٹ چھُ یِوان، یہِ چھُ یِوان برٛونٛہہ کُن، یہِ چھُ اَکھ بہادُری سان، یعنی کٲشِر پٲٹھۍ اَکھ رول اَکھ کَران اَدا، اَکھ اِمپاٹَنٛٹ رول اَدا کَران۔ یہِ کیٛاہ چھُ کَران کٲم، یہِ چھُ ہُمِس کٲشِر پٲٹھۍ یَتھ أسۍ وَنو زنٛگَن منٛز رَٹان، یُس زَن پورُس چھُ، پورُس چھُ رَٹان زنٛگَن منٛز، تہٕ یہِ چھُ أمِس بَچاوان کَمو نِش؟ دُشمَن سٕنٛدِ حملہٕ نِش۔ أتھۍ چھِ اَسہِ اِنٛگلِش منٛز ٹرٛانسلیشَن کٔرمٕژ۔ In these lines the poet says that while fighting, when Porus got injured and falls down unconscious, the loyal animal, that is elephant, came forward and played his role by saving his master from the attack of the enemy. The elephant stood over Porus and saved him from attacks of arrows of the enemies. یعنی یہِ چھِ کران کٲم، ایٚلِفٮ۪نٛٹ چھُ یِوان برٛونٛہہ کُن، یہِ چھُ أمِس زنٛگَن منٛز رَٹان، یہِ چھُ أمِس بَچاوان، باقیو یِم زَن یِم ہتھیارو سۭتۍ أمِس حملہٕ چھِ کران، یہِ چھُ أمِس یِمو نِش بَچاوان، یہِ چھُنہٕ أمِس زخم یعنی آزار دِوان بیٚیہِ واتناونہٕ کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ کیٛاہ چھِ کران یہِ ایٚلِفٮ۪نٛٹ، کیٛاہ چھِ کران کٲم؟ Trumpeting loudly he held at bay. یہِ چھُ کران کٲم، یہِ چھُ بَڑِ بَڑِ کرٛٮ۪کھ کران، یعنی ٹرٛمپ مطلب گوٚو یُس زَن یہِ ایٚلِفٮ۪نٛٹ آواز چھِ کران، تَتھ چھِ أسۍ وَنان ٹرٛمپٹ، یَتھ أسۍ یِتھ کٔنۍ ٹانٛگ چھِ کران، چاروٲے چھِ کران ٹانٛگ، یِتھَے کٔنۍ چھِ ایٚلِفٮ۪نٛٹ تہِ ٹانٛگ کران، اَتھ چھِ أسۍ وَنان ٹرٛمپٹ۔ تہٕ یہِ ہسا اوس بَڑِ بَڑِ لوٚگ یہِ ٹانٛگ کرنہِ، یعنی یہِ لوٚگ کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ یہِ کرٛایز لوٚگ کرنہِ، بَجہِ بَجہِ ساوُنٛڈٕ لوٚگ یہِ کَڑنہِ۔ کَمہِ خٲطرٕ؟ یہِ دُشمَن پَتھ تھاونہٕ خٲطرٕ، ہیلڈ ایٹ بے، دُشمَن پَتھ تھاونہٕ خٲطرٕ۔ یعنی یِم زَن دُشمَن ٲسۍ، دُشمَن کیٛاہ اوس؟ یِمَن اوس سامان، ہتھیار اوس اَتھَس منٛز، تیٖر ٲسِکھ، اَڑٮ۪ن اوس تیٖر، اَڑٮ۪ن ٲس تَلوار، اَڑٮ۪ن ٲسۍ باقٕے چیٖز۔ تہٕ یہِ کٲشِر پٲٹھۍ یِم بَچاونہٕ خٲطرٕ، یہِ اوس نہٕ یِمَن برٛونٛہہ کُن دِوان یِنہٕ کینٛہہ، یِم ہٮ۪کَن پورسَس حملہٕ کٔرِتھ، یِم ہٮ۪کَن أمِس سُہ زخمی مٲرِتھ۔ Challenge them all to approach their prey. یعنی أمۍ کٔر کٲم، یہِ اوس کٲشِر پٲٹھۍ مٲنۍ تو تُہۍ، یہِ اوس یِمَن دِوان اَکھ چیلنج اَکھ، اَکھ دھمکی اَکھ، کہِ أمِس یُس زَن تِہُنٛد شِکار اوس، تِہُنٛد شِکار اوس تِتھ پٲٹھۍ پورُس، یعنی تِمَن اوس پورُس مارُن۔ یہِ چھُ یِمَن اَکھ دھمکی اَکھ دِوان، یہِ چھُ یِمَن رُکاونٕچ کوٗشِش اَمہِ جایہِ کَران۔ یعنی یہِ چھُ کٲشِر پٲٹھۍ یِمَن أہٕنٛز، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ دھمکی دِنۍ، اگر دَم چھی تہٕ کَر پَکھ برٛونٛہہ کُن۔ تِتھَے کٔنۍ اوس یہِ تہِ پنٛنہِ حِساب اوس یہِ تہِ دِوان تِمَن دھمکی، تاکہِ یِم روزَن پَتھ، یِم ہٮ۪کَن نہٕ مِثال أمِس واتناوَن نہٕ بیٚیہِ آزار کینٛہہ، یُس زَن پورُس پیوٚمُت اوس۔ تِتھ پٲٹھۍ پورُس اوس اَنکانشَس پیوٚمُت، یہِ اوس بے ہوش گوٚمُت، زخمی اوس گوٚمُت۔ تہٕ اَتھ منٛز کیٛاہ چھِ گژھان کٲم، یِم تہِ زَن اورٕ چاہے کانٛہہ تیٖر چھِ چلاوان، چاہے کانٛہہ تَلوار دَب چھِ لاگان، چاہے کانٛہہ بیٚیہِ کانٛہہ ہتھیار چھِ یوٗز کَران، یِم چھِ سٲری ایٚلِفٮ۪نٛٹَس یِوان تہٕ اَمہِ سۭتۍ چھُ ایٚلِفٮ۪نٛٹ گژھان چھُ زخمی۔ Then at the last, with his mighty trunk, lifted him tenderly on his head, bore him unconscious faintly sunk where he could rest without fear or dread. اَمہِ پَتہٕ چھِ کَران یہِ کٲم، یہِ چھِ أمِس آرام سان تُلان، یُس زَن أمِس ٹرٛنٛک چھِ آسان، یَتھ أسۍ کٔر چھِ وَنان، یہِ چھِ تُلان أمِس اَتھ منٛز، تھاوان چھُس پانَس نَکھَس پٮ۪ٹھ تہٕ آرام سان، یعنی احتیاط سان تُلان چھُ تہٕ نِوان چھِ أمِس۔ یہِ چھُ آسان، یُس زَن یہِ پورُس چھُ آسان، پورُس چھُ آسان کٲشِر پٲٹھۍ ٹوٹلی فینٹ، یہِ چھُ آسان بے ہوشی ہٕنٛدِس حالتَس منٛز۔ یہِ چھُ تُلان أمِس، نِوان چھُس تَتھ جایہِ، یَتھ جایہِ زَن مِثال أمِس باسان چھُ یہِ جاے چھِ سیف، یعنی أمِس واتہِ نہٕ ییٚمہِ جایہِ کانٛہہ خطرٕ۔ أتھۍ چھِ ٹرٛانسلیشنَس منٛز کیٛاہ چھِ أسۍ لیکھان؟ In these lines, the poet says that the elephant took the unconscious Porus with his trunk affectionately or with gentleness and put him on his head to a hidden place, away from the enemy to a safer place. تہٕ یہِ چھُ کَران أمِس کٲم، یعنی کہِ أمِس یِژ پھِرِ باسان چھُ، یہِ ہسا چھُ گژھان زخمی، یعنی کہِ دُشمَن یِژ پھِرِ پَتھ، دُشمَن چھُ ہٮ۪وان پَتھ، دُشمَن چھُنہٕ ٹھہران وۄنۍ أمِس برٛونٛہہ کُن یِنَس کِہیٖنۍ، ایٚلِفٮ۪نٛٹ سٕنٛدِ خوفہٕ سۭتۍ۔ یہِ چھُ کَران کٲم، تُلان چھُ أمِس، ترٛاوان چھُ أکِس سیف جایہِ، یَتھ جایہِ أمِس باسان چھُ، أمِس نَسا چھُنہٕ وۄنۍ خطرٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ کیٛاہ چھُ؟ Stanza 8۔ Oh, these dumb things that but cry and pant. یعنی کہِ اَمہِ جایہِ چھِ وَنان، یہِ چھُ نوٹ آف ایٚکسکلمیشَن۔ اگر تُہۍ وٕچھِو، اَتھ پَتہٕ چھُ نوٹ آف ایٚکسکلمیشَن۔ دَپان، یہِ چھُ سرپرایز، یعنی یہِ چھُ گژھان تَمہِ جایہِ، یُس ییٚمہِ جایہِ کانٛہہ سرپرایز چھُ گژھان، یعنی أمِس چھُ تعجب گژھان کَس؟ پویٹَس۔ دَپان چھِ، کیٛاہ یہِ تہِ چھا؟ یعنی کہِ ڈمب تھِنٛگٕس۔ ڈمب تھِنٛگٕس مطلب گوٚو کٲشِر پٲٹھۍ نِزبوٗن، یعنی یُس زَن نہٕ ہٮ۪کان چھُ کَتھ کٔرِتھ، یعنی نہ ہٮ۪کان چھُ پَنُن پان ایٚکٕسپرٛٮ۪س کٔرِتھ، کہِ أمِس تہِ چھِ آسان، they too can love, for God made them so. دَپان یِم تہِ ہسا چھِ ہٮ۪کان لَو کٔرِتھ، یعنی یِمَن تہِ چھِ آسان اِنسان سُنٛد محبت، یِمَن تہِ چھِ آسان محبت، یِہٕنٛدِس دِلَس منٛز تہِ چھِ آسان شفقت، تِکیٛازِ یِمَن چھُ اللہ تعالیٰ ہَن چھِ یِم اَمہِ آیہِ اَمہِ خٲطرٕ بَنٲومٕتۍ۔ دوٚپ، یِتھ کٔنۍ کیٛاہ چھِ کَران کٲم، یُس زَن یہِ ایٚلِفٮ۪نٛٹ چھُ، یہِ چھُ پورسہٕ سُنٛد لایف چھُ بَچاوان، یعنی پنٛنِس مٲلکہٕ سُنٛد لایف چھُ یہِ بَچاوان، مگر پانہٕ چھُ یہِ مَران، تِکیٛازِ یُس زَن یِم زَخٕم چھِ آسان أمِس لٔگۍمٕتۍ، یِمو زَخمو سۭتۍ چھُ آسان پانہٕ یہِ مَران۔ Thus the legends go. دَپان یِتھ کٔنۍ ہسا چھُ اَکھ ہِسٹرٛی اَکھ یہِ کِرٛییٹ کَران، کٲشِر پٲٹھۍ اَکھ سبق اَکھ چھُ یہِ کِرٛییٹ کَران فار the world. أتھۍ چھُ اِنٛگلِش منٛز ٹرٛانسلیشَن کٔرِتھ، in these lines the poet is surprised that though these beasts, animals cannot speak or express themselves, but they also have the feeling and love for human beings. God has bestowed them with love and affection. The elephant saved his master at cost of its own life, thus created an example of loyalty and history for all time. تہٕ وَننُک مقصد کیٛاہ چھُ؟ دَپان یُس ہسا یہِ ایٚلِفٮ۪نٛٹ چھُ، یعنی ییٚمۍ سُنٛد وَنُن، پویٹہٕ سُنٛد وَننُک مقصد چھُ کہِ دوٚپُن، یعنی یُس ہسا اینِمٕل چھُ آسان، اینِمٕل نہ سا چھُنہٕ ہٮ۪کان، اگر زَن یہِ کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ یا پَنُن پان چھِنہٕ ہٮ۪کان ایٚکٕسپرٛٮ۪س کٔرِتھ کِہیٖنۍ، مگر یِمَن منٛز تہِ ہسا چھِ آسان فیٖلِنٛگٕس، یِمَن تہِ چھِ آسان ایٚفٮ۪کشَنٕز، یعنی یِمَن تہِ چھِ اِموشَنٕز آسان، یِم تہِ چھِ آسان ایٚفٮ۪کشِنیٹ، یِم تہِ چھِ آسان لَویبٕل۔ تہٕ اگر زَن چھِ یِمَن چھُنہٕ یہِ چیٖز چھُنہٕ یِمَن کینٛہہ، یِم چھِنہٕ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ یا یِم چھِنہٕ ہٮ۪کان ایٚکٕسپرٛٮ۪س کٔرِتھ کِہیٖنۍ۔ تہٕ یُس یہِ چیٖز چھُ، یہِ چیٖز دیُت ثٲبِت کٔرِتھ اَتہِ ایٚلِفٮ۪نٛٹَن، یعنی یہِ چھُ بَچاوان پنٛنِس مٲلکَس چھُ بَچاوان، پَنُن زُو چھُ یہِ اَمہِ جایہِ دِوان۔ یعنی کٲشِر پٲٹھۍ چھُ یہِ اَکھ کہانی اَکھ بَناوان، اَکھ کہانی اَکھ کِرٛییٹ کَران، اَکھ اِتِہاس اَکھ کِرٛییٹ کَران۔ تہٕ اِنشاء اللہ نیکٕسٹ لیسنَس منٛز وٕچھو أسۍ بیٚیہِ۔ تہٕ اُمید چھَم زِ کہِ تۄہہِ آسہِ پَسنٛد آمُت۔ تہٕ ییٚمہِ حِساب مےٚ پانَس اوس سَمٕجھ آمُت، تَمہِ حِساب کٔر مےٚ کوٗشِش ایٚکٕسپٕلین کَرنٕچ۔ تہٕ اَمہِ علاوٕ اگر تۄہہِ باسہِ پانَس تہِ کینٛہہ، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ۔ اَمہِ علاوٕ تہِ ہیٚکِو تُہۍ پانہٕ تہِ سَمجھِتھ کَمہِ آیہِ کوٗتاہ چھُ۔ باقٕے وَسَلام۔ اِنشاء اللہ، see you in next class. Good bye. خدا حافظ۔